قبوٗل تعلیٖمہ ہدیہ شُکُر ہٮ۪مہٕ۔ اللهم صل على محمد وآل محمد۔ تھاوتم قبوٗل ہدیہ شُکُر ہٮ۪مہٕ۔ اللهم صل على محمد وآل محمد۔ مدرسہ معرفت سوال۔ سپنم روشن موٚٹھمُت سبق الست گژھِ ہم بیٚیہِ۔ اللهم صل على محمد وآل محمد۔ مدرسہ سپنم موٚٹھمُت سبق الست گژھِ ہم بیٚیہِ۔ اللهم صل على محمد وآل محمد۔ نتہٕ مےٚ ہیوٗ نادان سنا چٲنۍ پرنس أنِتھ کِتھ ہیٚکہِ۔ صلوات۔ اللهم صل على محمد وآل محمد۔ نتہٕ مےٚ ہیوٗ نادان سنا چٲنۍ پرنس صلوات۔ اللهم صل على محمد وآل محمد۔ یہِ بوٗزِتھ معنی بیانِ کٲمی پٮ۪نہٕ۔ مختصر زونُکھ مُتوَل اَتھ۔ زانکھ مُتوَل اَتھ نہٕ کُنہِ اَندَے۔ اللهم صل على محمد وآل محمد. اَپسہایہِ اللهم صل على محمد وآل محمد. اَپسہایہِ اللهم صل على محمد وآل محمد. چھِ بے اللهم صل على محمد وآل محمد. چھِ بے اللهم صل على محمد وآل محمد. کینٛہہ جملہٕ ٲسۍ یِم مٲلۍ ذاتن ہٕنٛدۍ تُہٕنٛدِس خدمتس منٛز ربطِ مجلس خٲطرٕ، کیٛازِ ٹایم چھُ کم، ذٲکرین کرامن چھُ دعوتس تہِ اَڑٮ۪ن گژھُن۔ خدایا، یہِ سون منٛگُن تھاو قبوٗل۔ آمین۔ خدایا، یہِ سون سَمُن تھاو قبوٗل۔ آمین۔ خدایا، یور آمٕتۍ پاک پروردگارا مرثی بوزنہِ، یِہٕنٛدۍ کر نام بنام حاجات روا۔ آمین۔ خدایا، أمِس صاحب خان سٕنٛدۍ نام بنام حاجات کر روا۔ آمین۔ خدایا، أمِس صاحب خان سٕنٛدۍ نام بنام حاجات کر روا۔ آمین۔ خدایا، پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدۍ مُشکِلات کر آسان۔ آمین۔ خدایا، حٲضرن ہٕنٛدۍ مُشکِلات کر آسان۔ آمین۔ خدایا، أمِس صاحب خان سٕنٛدۍ مُشکِلات کر آسان۔ آمین۔ خدایا، یِم ژےٚ پننہِ جوہر رحمتس کُن نِمٕتۍ چھِ، خدایا، سٲری اموات اسلاف کرُکھ دٲخلِ جنت۔ آمین۔ خدایا، حٲضرن ہٕنٛدۍ اموات اسلاف کرُکھ دٲخلِ جنت۔ آمین۔ خدایا، أمِس صاحب خان سٕنٛدۍ اموات اسلاف کرُکھ دٲخلِ جنت۔ آمین۔ خدایا، أمۍ سُنٛد مول موج کرُن دٲخلِ جنت۔ آمین۔ خدایا، بہشت کٮ۪و نعماتو سۭتۍ کرُکھ سیراب۔ آمین۔ خدایا، حج بیت اللہ کر روزی۔ آمین۔ خدایا، زیارت 14 معصوم پاک کر روزی۔ آمین۔ خدایا، زیارت جناب زینب حضرت سکینہ ام کلثوم کر روزی۔ آمین۔ خدایا، بیمارِ کربلا امام حسین بیمار چھُ، امام زین العابدین علیہ السلام نصیب پاک پروردگارا، یہِ شہر پتہٕ شہر پھِروٕ۔ بیٚیہِ مےٚ سا پاک پروردگارا امام حسنن ٹٲٹھ کوٗر حضرت فاطمہ سلام اللہ علیہا نصیب پاک پروردگارا، یۄس تِمن مدیٖنہٕ کٮ۪ن وتن پٮ۪ٹھ ٲس نظرِ روزان، آز نتہٕ آز یِوان پنُن باغ۔ خدایا، کُلہِ بیمارن بخش شفا۔ آمین۔ خدایا، اگر حٲضرن منٛز کانٛہہ بیمار، تٔمِس تہِ کر شفایہِ کُلی عطا۔ آمین۔ خدایا، اگر کٲنٛسہِ التماس دعا کوٚرمُت یا دعا قاعدہ، خدایا، ییٚمے ساتہٕ کرُکھ شفایہِ کُلی عطا۔ آمین۔ خدایا، پننہِ دوا خانہٕ کرُکھ دردس دوا۔ آمین۔ خدایا، امام محمد باقر علم النبیین علیہ السلام والسلام نصیب۔ آ پروردگارا، پرٛٮ۪تھ کانٛہہ طٲلب علم واتناوُن منزلِ مقصود۔ آمین۔ خدایا، پٔرِتھ لیٖکھِتھ کرُکھ رُت روزگار عطا۔ آمین۔ خدایا، پٔرِتھ لیٖکھِتھ کرُکھ رُت روزگار عطا۔ آمین۔ خدایا، یِمن روزگار چھُ دیُتمُت، خدایا، تِہنٛدِس زِراعتس روزگارس کر برکت۔ آمین۔ خدایا، کامہِ کارس کر برکت۔ آمین۔ خدایا، مقاصدن کر برکت۔ آمین۔ خدایا، حاجت مندن حاجت تھاو روا۔ آمین۔ خدایا، قرض دارن کر قرضس ادٲیی۔ آمین۔ خدایا، سون امام کرُن ثانی عہد ظہور۔ آمین۔ سانہِ گۄناہ گار چشمہٕ کر تٔمۍ سٕنٛدِ نوٗرٕ سۭتۍ پرنور۔ آمین۔ خدایا، یہِ پترٕ موج فاطمۃ الزہرا سلام اللہ علیہا، پروردگارا، پرٛٮ۪تھ کٲنٛسہِ پترٕ ماجہِ تھاو پترٕ سایہِ بہار۔ آمین۔ خدایا، حٲضرن ہٕنٛزن ماجن تھاو پترٕ سایہِ بہار۔ آمین۔ خدایا، ییٚمِس صاحبِ خانس تھاو پترٕ سایہِ بہار۔ آمین۔ خدایا، کُنہِ غم واتنٲوزِ سوائے غمِ امام حسین علیہ السلام۔ آمین۔ ہدیہ محمد و آل محمد صلوات۔ اللهم صل على محمد وآل محمد. صاحب کلام ونان، مگر ییٚمہِ ساتہٕ امام حسین علیہ السلام والسلامس اتھ کربلہٕ کِس میدانس منٛز صبح پٮ۪ٹھ شام تام، عشنس تام تمام گوٚو، مگر انوار ووت پانس پٮ۪ٹھ۔ ییٚلہِ امام حسینس فوج اند ووت، مٲرِہس بٲے بند تہٕ اصحاب۔ ییٚلہِ امام حسینس فوج اند ووت، تس کوٚر رٹنس سوٚمب روٗدمُت اوس نہٕ۔ تس کوٚر رٹنس سوٚمب روٗدمُت اوس نہٕ۔ پادشاہ پانے گُرزیٖن جناب زینب۔ جناب زینب۔ جناب زینب۔ حضرت زینب۔ مگر کتہِ تھٲے حظ؟ کیٛازِ؟ أمِس اوس نہٕ علی اکبرن لر ترٛٲومٕژ، أمِس اوس نہٕ حضرت عباس علیہ السلامن لر ترٛٲومٕژ، أمِس اوس نہٕ مہراز قاسمن لر ترٛٲومٕژ۔ حضرت زینب۔ ادٕ کیٛاہ کوٚر جناب زینبن؟ ادٕ درٛایہِ چٲنی اُمید ٲس میانہِ۔ مسافر ودنس لگیا میانہِ۔ مگر عزادارو، اسہِ تہِ چھُ اُمید أمِس جناب زینب۔ کیازِ کہِ أمِس ٲس اکھ اُمید، أمِس اوس بیمار اتھ خیمس منٛز اتہِ۔ اکھ نظر ٲس کران امام حسینس کُن، بیاکھ ٲس کران أمِس بیمارِ کربلاہس کُن۔ اکھ نظر ٲس کران امام حسین علیہ السلام۔ لاچار ٲس جناب زینب، مگر لاچار ٲس۔ جناب زینب ٲس لاچار، مگر لاچار ٲس یہِ، اکھ امانت اوس أمِس امام حسینن حوالہٕ کوٚرمُت، مگر سُہ کُس امانت اوس؟ أمِس سکیٖنس کیٛاہ کٔرے میٛانہِ Oh. ساتہٕ أکۍ زٲیرَن کوٚر سفر کربلا، دوٚپُن، بہٕ کَرٕ ہا پنٛنِس مولا عالیَس امام حسین علیہ السلام والسلام سٕنٛز زیارت۔ خوابَس منٛز گوٚو، أمۍ وٕچھ امام حسین علیہ السلام والسلام سر تا پاے زخمی، 1950 زخم آمٕتۍ۔ مگر دَپان، ییٚمہِ ساتہٕ یہِ خوابہٕ منٛز بیدار گوٚو، أمِس روٗد پننہِ جایہِ آرزوٗ، تمنا روٗدُس، دوٚپُن، مےٚ کٔر نہٕ پننِس آغس سۭتۍ کَتھ کینٛہہ۔ دَپان، ییٚمہِ ساتہٕ بیٚیہِ گوٚو خوابَس منٛز، اَتہِ وٕچھِن امام حسین علیہ السلام والسلامَس سٲری زخم بحال آمٕتۍ، مگر ژور زخم نہٕ بحال آمٕتۍ کینٛہہ۔ یِم باقٕے زخم ٲسۍ بحال آمٕتۍ، یِم یِمن سانوی یِمو مجلسو سۭتۍ بحال، مگر اکھ زخم جناب زینبُن زخم، بیٛاکھ زخم حضرت سکینہ سُنٛد زخم، بیٛاکھ زخم کُس؟ مےٚ با جگر ژوٚٹُم۔ یہِ بوٚڑ سوراخ کوٚرمُت تُہنٛدِ۔ ترٛےٚ زخم، اکھ حضرت سکینہ سُنٛد، بیٛاکھ جناب زینب سُنٛد، بیٛاکھ علی اکبر علیہ السلام والسلام سُنٛد، یُس جگر مبارکس اوسُس، مگر بیٛاکھ زخم کُس؟ یہِ اوس کمر ڈٔکۍ ڈٔکۍ پکان۔ سوال کوٚرُس أمۍ زٲیرن، دوٚپنس، مےٚ وَن تہٕ یہِ کمرس کیٛازِ چھُ ڈٔکۍ ڈٔکۍ پکان؟ دوٚپنس، بوز تہٕ بوز وارو۔ صبا میٖروب رو ژَٹہِ ہَن نَرے، مگر سُہ کیٛاہ اوس کران؟ سُہ اوس کران۔